پاکستان عزیزا۔ جامعس منٛز واریاہ مرثی پٔرمٕژ، یہِ پٔرٕکھ نہٕ زٕہٕنۍ تہٕ مگر یہِ چھِ مرثی عام پرٛٮ۪تھ ساتہٕ یِوان پرنہٕ۔ ہم چھِ تھوڑا بہت کالس انشاءاللہ یِم پنُن تام موقع پیش نام کیٛاہ تیٚلہِ واپس تہٕ حضرت عباس کرِ سارنٕے ہُنٛد پرُن قبوٗل۔ کاس تس کڑتن غفلت کی اذان بیت اللہ۔ اکھ نۄقُص چھُ ذٲکری منٛز، سُہ چھُ مےٚ تہِ تہٕ ذٲکرن۔ سُہ گوٚو یہِ، برخاست ییٚمہِ ساتہٕ مۄکلیو گژھِ صلوات پرٕنۍ، برخاست کِس دُمبال مۄکلنس پتہٕ گژھِ صلوات۔ مگر عام طور یُس عادت ذاکریٖنن گوٚو، گتس منٛز ضروٗر صلوات۔ تتھ منٛز تہِ چھُ ٹایم، حالانکہ صلوات چھِ واریاہ ثواب، مگر گتس منٛز چھُ صلوات گژھنٕے، یہِ چھُ ٹایم گژھان۔ یِتھے پٲٹھۍ برخاست مۄکلیو، توتہِ کرو أسۍ تیٚلہِ صلوات، بعد دیگر صلوات۔ یوٚت رایمِس نُمایان سپنے نُمایان۔ تفصیٖلی چھِ مرثی، ہٮ۪کو نہٕ عرض کٔرِتھ، چونکہ ٹایمٕچ نزاکت چھَنہٕ۔ یُس زَن کاروان یورٕ پکان اوس اذربائیجان پٮ۪ٹھ، اَتھ اوس یُن ایران۔ کاروانن ہٕنٛز ذِکر چھِ ییٚمۍ مرثی نگارن کٔرمٕژ۔ ییٚتہِ زَن سورہ یوسفس منٛز اکھ اکھ لفظ ییٚمیُک درج چھُ۔ کِتھ پٲٹھۍ درٛاو کاروان، کَتہِ درٛاو، نٔوۍ کاروانن ایرانٕکۍ کیٛاہ لوٚگ، ییٚمۍ کاروانن کیٛاہ لوٚگ، تہِ ہٮ۪کہٕ نہٕ وۄنۍ عرض کٔرِتھ۔ وۄنۍ گوٚو نتہٕ وَنہٕ ہا کاروانٕے یوت، کم کم کاروان آے، کم کم کاروان آے۔ یا صلوات۔ یا کوٚر فِکرس بخش تم عزیزا۔ کاس تس حیرت اذان کڑتن بیت الکیا۔ کاس تس حیرت کڑتن غفلت کی اذان بیت اللہ۔ نمایان یُتھ رایمِس سپنس نمایان۔ بغدادی، خدا صٲبَس کٔرِن اسباب انسان رحمت تہٕ مغفرت۔ یہِ چھُ فرماوان اَتھ پننہِ مرثی منٛز، یاقوتی فکرس بخشتم عزیزا دیدۂ دین۔ گاشدار مکان گاش، گاش ٲسِتھ بیاضتس کٮ۪تھ، قلمتس کٮ۪تھ۔ بہرحال، مےٚ کوٚر گۄڈَے عرض تہِ ہٮ۪کہٕ نہٕ، آستس حیرت کڑتن غفلتی۔ یُتھ راہی مصر سپنہِ، یہِ چھُ وَنُن یِوان، اَکھ وقت اوس یہِ ژھانٛڈان راہی مصر۔ یعنی راہی مصر کیٛازِ چھُ ژھانٛڈان؟ اگر یہِ کٔشیٖرِ منٛز چھُ، یہِ گوٚژھ وَنُن، ییٚتہِ گوٚژھ نہٕ کانٛہہ واتان۔ دراصل یُس کنعانہٕ پٮ۪ٹھ کاروان اوس یِوان مصر گژھان، أتۍ گٔے وَتھ، یِم لٔگۍ چاہس کُن۔ چاہس منٛز اوس آب ضوٚرتھ، مگر اَتھ چاہس اوس نہٕ آب ٹھیٖک آسان کِہیٖنۍ تہِ۔ یِمو ییٚمہِ ساتہٕ اَتھ بالٹیٖن ترٛوو، یِمو دوٚپ، "نسا توتہِ وٕچھو مَزٕ۔" راز چھَنہٕ پَتہ کرٛیٖلِس منٛز کیٛاہ چھُ، ییٚلہِ آب کھولُکھ، اَتھ اوس مَزٕ بدلیومُت، اَتھ اوس پَنُن مَزٕ واپَس آمُت اَتھ آبَس۔ وۄنۍ ییٚلہِ دوٚیمہِ لَٹہِ ترٛووُکھ بالٹیٖن تہٕ جبریٖل أمیٖن گوٚو نٲزِل أتھۍ چاہَس منٛز تہٕ أمِس بَچَس ہووُن، ہیوٚر کُن کر نظر، اگر ییٚمہِ چاہہِ منٛز نجات چھُکھ یژھان لَبُن۔ یُتھُے أمۍ نظر کٔر، أمۍ کٔر 14 نوٗرَن کُن نظر۔ وُنہِ اوس پَرٲنی یا محمد، یا علی، یا فاطمہ، یا حسن، تہٕ نجات لوٚبُن چاہہِ منٛز۔ تاریخن لیوٚکھ یِمن، یِمن ہسا ڈٔج وَتھ۔ یِمن اوس گژھُن مصر، یِم گٔے کنعان، مصنفن دوٚپ نسا بہٕ مانہٕ نہٕ زمانس منٛز یِمن ڈٔج وَتھ۔ کیٛازِ وَتھ ڈلٕنۍ گٔے سۄ یُس شیطانس کُن گژھِ، یِمن نسا ڈٔج نہٕ وَتھ۔ اگر یِمن مصر اوس گژھُن، یِم گٔے چاہس پٮ۪ٹھ، یِمن ڈٔج ظٲہری وَتھ، بٲطنی وَتھ، یِمو لوٚب اَمہِ چاہہِ منٛز پیغمبر۔ یُتھ راہِ مصر سپنم، خدایا ڈالکھ نا مےٚ تہِ وَتھ۔ تِتھے پٲٹھۍ یَتھ کاروانس وَتھ ڈٔج، أمۍ کاروانن لوٚب پیغمبر، مےٚ گوٚژھ یہِ قوم ہٮ۪تھ وَتھ ڈلٕنۍ، بہٕ گوٚژھُس لَبُن آگے امام زمان علیہ السلام۔ گژھہن گمراہے سۭتۍ کاروانہِ ثنا، چون نبی کھال چاہہِ دِل منٛز حمدُک مصرع کنان زن ماہِ۔ کٔرتھٕے مان فِکرِ راسٕچ کٔرِتھ۔ تفصیٖلی چھِ مرثی، ییٚتٮ۪ن مےٚ مرثی تہِ تھپھ دِژ۔ وٕنکٮ۪س بجے 6:11 تام تہِ مۄکلِم، ییٚتٮ۪تھ مےٚ نابکارن تھپھ۔ بہرحال، وۄنۍ کۭژاہ وَٹو یہِ مرثی ٹایمہٕ کِس اندازس منٛز، کوٗتاہ ہٮ۪کو ؤٹِتھ؟ وۄنۍ کیٛاہ چھُ مُصنِف وَنان؟ مےٚ گوٚژھ زادِ راہ بَنُن، یُس تُہۍ بَناوان چھِو ییٚکیٛاہ دٲیرَس منٛز، اِنشاءاللہ۔ یہِ زادِ راہ لَگہِ قبرِ منٛز تہِ، ٲخرتَس منٛز تہِ، دُنیاہَس منٛز تہِ۔ ییٚتٮ۪ن نہٕ مول بَچَس آسہِ، بَچہٕ آسہِ مٲلِس، تَتٮ۪تھ لَگٮ۪س یہِ، خدایا، یہِ سون زادِ راہ بَناوُن کر قبوٗل۔ کیٛاہ؟ کھال چاہہِ دِلہٕ منٛز حمدُک مصرع زَن ماہِ کنعانے۔ یہِ ماہِ کنعان کیٛازِ اوٚنُن؟ یہِ چاہہِ منٛز مصرع کیٛازِ اوٚنُن؟ مصرس سۭتۍ چھُ تعلق، کنعانس سۭتۍ چھُ تعلق، یعقوبس سۭتۍ چھُ تعلق۔ وۄنۍ کوٗتاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ بٔڑے عرض ہٮ۪کو نہٕ کٔرِتھ، ژلان ژلان کینٛہہ جملہٕ۔ ہُتہِ لٲجِکھ رز، سۄ ٲس ظٲہری رز۔ ییٚلہِ ترٛٲوُکھ آب، کھوٚتُکھ جناب یوسف کھوٚت نہٕ چاہہِ منٛزٕ۔ ییٚلہِ بیٛاکھ رز بیٚیہِ لٹہِ ترٛووُکھ، دوٚیمہِ لٹہِ دوٚپنَس، "کر سا ہیوٚر کُن"، وۄنۍ بنے یہِ مضبوٗط رز۔ ییٚلہِ تمام رَزٕ مضبوٗط آسن تہٕ اَکٕے نظر چھُ جناب ظٲہِر کران، سارے رَزٕ چھِ پتھر، اَکھ رَز ژھیٚنہِ نہٕ کینٛہہ۔ یَتھ پٮ۪ٹھ أمۍ نظر کٔر، کیٛازِ دوٚیمہِ لٹہِ کھوٚت اَتھ رَزِ لوٚگمُت تہٕ کھوٚت جناب یوسف یُس پیغمبر، پیغمبر سٕنٛدے برکت اوس اَتھ آبَس وۄنۍ مَزٕ پَنُن واپس، نَتہٕ اوس اَتھ آسان نُنہٕ آب۔ مگر قرآنِ فرقانس منٛز چھُ فرماوان، یہِ کۄس رَز چھِ یۄس نہٕ قیامتس تام ژھیٚیہِ، فقد استمسك بالعروة الوثقى لا انفصام لها۔ سارے رَزٕ ژھٮ۪نن، اَکھ رَز نہٕ کینٛہہ، یۄس خۄدایَس تہٕ 14 معصومن ہٕنٛز رَز چھِ۔ قال چاہے دِلہٕ منٛز حمدُک مصرع، یہِ وَنہِ ہا کرٛیکھا جملہ، حرفا، أمۍ کیٛازِ ووٚن مصرع؟ یہِ مصرع سۭتۍ تعلق۔ یِہوٚے چھُ مرثی نگار سُنٛد ٹرم آسان، یُس زَن وٕنکیٚنَس مرثی یِوان چھُ وَننہٕ۔ خدا کٔرِنۍ تِمَن توفیٖق وَننَس، تِہُنٛد قلم تہِ کٔرِنۍ وۄنۍ پرواز، کیٛازِ کُجا چھُ اِنسان راوان، حٲران چھُ گژھان، کَتھ کَتھ پڑاوَس پٮ۪ٹھ گژھِ اِنسان۔ خدایا، زن ماہِ کنعانے، ہُمہِ چاہہِ منٛز کھوٚت کنعانُک آفتاب، اکھ زوٗن۔ ییٚلہِ جناب یوسف کُنہِ وَتہِ پکان اوس، تٔمِس ٲسۍ دَپان، یہِ گٔے کنعانٕچ زوٗن۔ ییٚلہِ حضرت عباس پکان اوس، دَپان ٲسۍ، یہِ گوٚو بنی ہاشم خاندانٕچ زوٗن۔ ہُتہِ ترٛٲوٕکھ ہۄ رَز، یۄس ییٚتہِ تولہٕ کانَس ٲس لگان رَز۔ مگر بہٕ ترٛاوٕ ہا فِکرِ ہٕنٛز رَز یَتھ دِلَس منٛز، بہٕ کھالہٕ ہا اکھ حمدُک جملہ۔ خدایا، ییٚتہِ جناب یوسف کیٛاہ وَنہٕ کھوژان، سورُے مصر گوٚو نوٗرٲنی۔ اگر مےٚ فضل کرکھ ژٕ، کیٛاہ گژھِ تَمہِ سۭتۍ؟ تَمہِ کے دیٖدار گژھٕ ہا، تَمہِ کے بس، ترٛےٚ۔ بے تاب اخوان عزیز دے۔ صلوات۔ ہُتہِ گٔے یوسف سُہ نوٗر وٕچھِتھ بے تاب سورُے مصر۔ خدایا، اگر ژٕ مےٚ فضل کرکھ، تَمہِ کے دیٖدار، تَمہِ کے دیٖدار گژھٕ ہا، تَمہِ کے۔ کاروان درٛاو اذربایجان پٮ۪ٹھ۔ یورٕ ٲسۍ درٛامٕتۍ، یورٕ ٲسۍ بیٚیہِ تہِ مہمان سۭتۍ۔ کاروان درٛاو۔ تِمن تہِ گٔے وَتھ ہیٚرِ بۄن۔ یا کیٛاہ بہانہٕ گوٚو؟ مگر تِمو کٔر تِژھ شہادت، قیامتس تام روٗز محفوٗظ۔ سُہ تہِ چھُ کاروان، تِمو کٔر شہادت، یہِ تہِ چھُ کاروان، یِمو کوٚر پیغمبر۔ مُسیلمہ دَپان، مےٚ تہِ آو نہٕ وَتھ، بہٕ گوٚژھُس لَبُن، آو مےٚ امام زمان علیہ السلام۔ کیٛاہ کرن تہٕ ییٚمہِ ساتہٕ بہٕ یہِ مرثی وَنہٕ؟ ژَٹن اَتھ گٔیَس یاد۔ یہِ آتھ تہِ چھُ وَنُن ضروٗری۔ ژَٹن وٕچھنَس اَنان۔ سا پننہِ سلامتی خٲطرٕ پٔرِو بیٛاکھ صلوات۔ ژٹن اتھٕ بے اختیار تہِ وٕچھنس انن کرتا۔ قرآن مجیدس منٛز چھُ یہِ۔ یہِ مصنف دپان، ییٚلہِ زُلیخاہس تہمت لگٲوٕکھ جناب یوسفس، یہِ ہسا چھِ پننِس غلامس سۭتۍ، نعوذ باللہ۔ ییٚلہِ زُلیخاہن ووٚن، یَس ملکہ، أمۍ اننٲے تمام مصرٕکۍ مستورات دعوت کٔرِتھ۔ وَل سا، میون چھُ دعوت۔ کیٛاہ اوس تَمہِ ساتہٕ حساب بیٚہنُک؟ کِتھ پٲٹھۍ اوس مےٚ تمام مستورات بیٚہناوٕنۍ؟ ییٚلہِ مستورات بیٚیہِ چھِ، بس کتھو بغٲر ووٚنمو، ژےٚ چھُ ڈلان کَتھِ۔ سارنٕے مستوراتن دیُت أمۍ اکھ اکھ مٮ۪وٕ تہٕ چھُرِ اکھ اکھ۔ اکھ اکھ مٮ۪وٕ، اکھ اکھ چھُرِ۔ دوٚپُن، تۄہہِ چھُنہٕ مٮ۪وٕ ژٹنس اجازت، یوٚتام نہٕ بہٕ اَتھٕ سۭتۍ آو۔ ساروٕے روٚٹ ہسا مٮ۪وٕ، اہن سا۔ بس۔ حضرت یوسف اوسُکھ تھوٚومُت پردس سایہِ۔ اتھ پردس کٔرٕن زیٖر پٲٹھۍ، أمِس دوٚپُن، أنِو تشریٖف۔ ہُمن ہووُن اِشارٕ، ژٔٹِو سا مٮ۪وٕ۔ تفسیٖر اسلامس منٛز لیکھان، مصدق روایت تہٕ قرآن مجیدس منٛز۔ دپان، یِم تہِ تتہِ مستورات آسہٕ، کٲنٛسے اوس نہٕ مٮ۪وٕ ژوٚٹمُت۔ تِمو ٲسۍ ساروٕے پنٕنۍ اَتھٕ کٔمۍ سُنٛد؟ نوٗرِ جمالِ جناب یوسف علیہ السلام۔ مٮ۪وٕ اوس نہٕ، حالانکہ اتھ منٛز چھُ لیکھان تفسیٖر اسلامس گۄشتہٕ کوٚر واریاہ۔ کیٛاہ سا نوٗر اوس جناب یوسف علیہ السلام۔ ییٚلہِ نٮ۪بر درٛاو، گوٚبرٲیِتھ ووٚنُن أمِس، گُستاخ اندازس منٛز ووٚنُن أمِس، زُلیخا، بہٕ نیوٗتھس نامحرمن مستوراتن منٛز، مےٚ چھُ روحٲنی عذاب، ژٕ کتہِ پیغمبر چھُ۔ پتہٕ کوٚر زُلیخا، ادٕ ژےٚ چھے نہٕ پتہ ژےٚ منٛز کیٛاہ چھُ پروردگار عالمین کوٚرمُت۔ ژےٚ کیٛاہ نوٗر، ژےٚ کیٛاہ شمل شمٲیِل، چون جمال کیٛاہ چھُ، چون کمال کیٛاہ چھُ؟ دوٚپنس، ییٚمہِ سۭتۍ مےٚ سۭتۍ یہِ چھُ یہِ نوٗر۔ اکھ ذرٕ چھُ مےٚ آمُت حصہٕ، اکھ ذرٕ۔ 1,04,000 پیغمبرن منٛز چھِ مےٚ تہِ آمُت اکھ ذرٕ حصہٕ۔ یہِ اَتھے یوت ژٹہن مصرٕچہِ مستورات یا مصرٕکۍ لوٗکھ، اگر تتھ نوٗرس وٕچھن، ییٚمہِ نوٗرٕکہِ برکتہٕ مےٚ یہِ ذرٕ چھِ، سورُے مصر کرِ ہا قضا۔ زُلیخا بامبرے۔ دوٚپنس، سُہ کُس چھُ؟ دوٚپنس، سُہ گوٚو رسوٗلِ کائنات صلی اللہ علیہ وسلم۔ أمۍ پانے یہِ بامبرے، دوٚپنس، مےٚ منٛز چھُ کتہِ؟ یعنی ملکہ ٲس، بادشاہ ٲس، سُہ چھُنہٕ وُنہِ یتھ دُنیاہس منٛز تشریف فرما۔ سُہ چھُ وُنہِ خۄداے سٕنٛدِس سایس تل۔ بہٕ وَنہٕ ہا تہِ کہِ تَتھ سایس تل کیٛاہ ذِکر ٲس۔ دوٚپمَے نا، یَپٲرۍ چھُ لَمان کیُتھ۔ کیٛاہ کَرو؟ مہمان چھُ بیٛاکھ۔ ہاں؟ وۄنۍ کیٛاہ کَرو؟ پروردگار عالم کٔرِن وۄنۍ قبوٗل۔ بہرحال، ییٚمہِ ساتہٕ کٔشیٖرِ منٛز یِم مرثی أسۍ وَنو، اَتھ ژَٹُن چھَنہٕ ذِکرٕے، ییٚتہِ ژٕ مےٚ فضلہٕ کَرَکھ۔ کیٛاہ چھُ وَنان؟ بیٚیہِ چھُ تَسُنٛد نوٗرُ ضیا، مُشتٔری سَپٕدٮ۪س پرٛٮ۪تھ اَکھا۔ تَتھ چھا وۄنۍ یہِ زٕ روزن پٲٹھۍ یِیَن وَسان۔ گژھِ تِژھ پھِر یِیَن خریدار۔ یی ترکہِ زَن کہکشان وو کلو ہٮ۪تھ دار۔ یہِ بوٗزِو جملہٕ کیٛاہ چھُ مُصنِفن۔ دپان ییٚلہِ جناب یوسف مصرس منٛز کٕنُن کوٚڑُکھ، بُڈٕ زنانہٕ تام درٛایہِ، ییٚمِس یہِ چندس اوس، غریٖب اوس یا أمیٖر اوس، سُہ درٛاو مٔلۍ ہٮ۪نہٕ خٲطرٕ۔ آز چھُ نوٗرٲنی غلام مصرس منٛز کٕنُن۔ اَتہِ ٲسۍ تَمہِ برٛونٛہہ تہِ غلام آسان، مگر آز گٔے ترٛیش، آز چھُ نوٗرٲنی غلام کٕنُن۔ تَوَے درٛاے بُڈٕ زن۔ یہِ چلکہِ زہرِ کہکشانُک ہٮ۪تھ کلاو۔ یعنی یہِ ہسا ٲس بُڈٕ زنان اکھ ییٚمہِ پکان۔ أمِس دوٚپُکھ، "ژےٚ کوٚت چھُے گژھُن؟" دوٚپنَس، "مےٚ چھُ ہیوٚن جناب یوسف مٔلۍ۔" دوٚپُس، "کَتھ؟" أمۍ کوٚڑ چندٕ منٛزٕ، یہِ چھُنا یہِ مستوراتہٕ کتان چھُ۔ سُہ یٔڈ کون کوٚڑ، دوٚپُن، "بہٕ ہٮ۪مَن یَتھ مٔلۍ۔" مُصنِف دَپان، خۄدایا، اکھ ذرٕ دِژ تَس ببرکتِ جان محمد رسول اللہ۔ سورُے مصر گوٚو دیوانہٕ۔ ییٚلہِ ژٕ مےٚ فضل کرکھ، کشمیر چھُ بُجہِ تام نیران سانٮ۪ن مرثین مٔلۍ ہٮ۪نہٕ خٲطرٕ۔ وۄنۍ ؤنِو تُہۍ ثٲبِت ما گوٚو گۄڈٕ؟ یہِ چھُنہ پَتہ۔ مےٚ دِیِو ثٲبِت کٔرِتھ أمِس موج وُنہِ زِندٕ چھے، أمۍ سُنٛد مول زِندٕ چھُ۔ گٔژھِو وٕچھِو چھا أمِس نیٚچوِس دَپان، تَلہ اَتہِ دِ رۄپیہِ 100، بہٕ گژھٕ ہا زیٚوِ تَل، بہٕ گژھٕ ہا بَڈگوم، بہٕ گژھٕ ہا ہَستان۔ موج یا مول آسٮ۪س مٔرِتھ، ہے بہٕ بوزٕ ہا تَمنا کیٛاہ أمِس؟ مٔرۍ چھا ہٮ۪وان کِنہٕ نہ چھِ ہٮ۪وان؟ اگر آز شَبہٕ وٲلۍ نیاز چھُ کوٚرمُت 4 بجہِ، اگر ؤریَس منٛز محرم صفر چھُ یِوان، ؤنِو کۭتِس کالَس چھُ شَبٕکۍ پونٛسہٕ الگ تھاوان؟ مٔرۍ چھا ہٮ۪وان کِنہٕ نہ چھِ ہٮ۪وان؟ صلوات اکھ پٔرِو۔ مگر مُصنِف دَپان، سیوٚدُے دَپان مُصنِف، مےٚ چھُ کیٛاہ تام خواہِش گوٚمُت، مےٚ چھُ بدلٕے تماشہٕ گوٚمُت۔ کیٛاہ چھُم گوٚمُت؟ میٲنِس دِلَس چھُ بدلٕے کرٛیٚہنیٛارا گوٚمُت۔ بہٕ وَنہٕ ہا مضموٗن۔ گۄڈٕ پیٚیَس توبَس کُن نظر۔ دوٚپُن، خۄدایا، بہٕ ترٛاوٕ نہٕ اُمید۔ بہٕ ترٛاوٕ نہٕ، مےٚ چھُ گۄناہ گوٚمُت، بہٕ ترٛاوٕ نہٕ اُمید۔ کیٛازِ ژےٚ چھُنہٕ بیٚیہِ جایہِ بیٛاکھ آیات، ییٚتٮ۪ن چھُ ووٚنمُت، فی قلوبہم مرض فزادہم اللہ، ہُتٮ۪ن چھُ ووٚنمُت، لا تقنطوا من رحمة اللہ، وۄنۍ بہٕ کرٕ نہٕ نا اُمید۔ قرآن فرقان۔ تَوَے مٲرِن فریاد، أسۍ تہِ دِمو أمِس مُصنِفَس سۭتۍ فریاد۔ خۄدایا، سانٮ۪ن گۄنہَن کٔر گُزران۔ معبودا، یا اللہ، پنٕنۍ لطف لاگ تام مالک۔ مدام مدام ونان یہِ کربلایے۔ چھُس گۄڈٕ نفسن اوٚنمُت۔ یعنی ونان یہِ مُصنِف، دپان گۄناہگار چھُس خۄدایا، پنٕنۍ لطف لاگ تام مالک۔ چھُس گۄڈٕ نفسن اوٚنمُت۔ پنُن پنُن ظاہرا، اگر نیٚچوِس بٲیَن منٛز آسان ثواب، مٲلۍ آسہِ تھپھ دِژمٕژ اَمہِ گرٕ خٲطرٕ، پتہٕ دَپٮ۪س، ہے، گوٚو یہِ اکھ ثواب دِکھ نا مےٚ، بہٕ بچہٕ ہا ییٚتٮ۪ن۔ نیٚچوٗ بس وۄنۍ نیٚچوٗ دَپٮ۪س، ژٕ پانَس۔ یہِ ذاکرا چھُ وَنان یَتھ دٲیرَس منٛز، خدا کٔرِنۍ اَسہِ نصیٖب، مولا سٕنٛز نظر کٔرِنۍ شٲمِل حال۔ معبودا، تَتھ تُلِو ہُشار پننہِ پٮ۪ٹھ۔ پنٕنۍ لطف لاگ تام مالک۔ یہِ کربلایے چھُس گۄڈٕ تہِ نفسن اوٚنمُت۔ بس یِتھٕے رَٹھ ژٕ مٔشیٖد۔ ییٚلہِ یِہوٚے جناب یوسف وۄنۍ کرنہٕ، تفسیٖر کرنہٕ۔ ییٚلہِ یِہوٚے جناب یوسف کاروانس منٛز پکان چھُ، ووٗنٛٹہٕ پٮ۪ٹھٕ لٲیِن ووٹہٕ ماجہِ ہٕنٛز قبر وٕچھِن، کم کم ماجہِ چھِ تاریٖخس منٛز۔ ییٚلہِ ووٹہٕ لٲیِن، اکروٗسس پیٚیہِ نظر۔ أمۍ وٕچھ نہٕ یوسف کاروانس منٛز کِہیٖنۍ، آلو آلو چھُ کران واپس گوٚو۔ اَمہِ قبرِ پٮ۪ٹھٕ تُلُن اکھ تپنج ترٛوو۔ ییٚلہِ دوٚیِم ہیوٚتُن ترٛاوُن، اَتھٕ گوس پتھ کُن، اَتھٕ گوس پتھ۔ کیٛازِ؟ تٔمۍ کٔر بیٚیہِ نظر یِمنٕے 14 نوٗرن۔ پروردگارِ عالمینس آو أمۍ سٕنٛز نظر کرٕنۍ ہیوٚر کُن۔ جبریٖل امیٖنس دوٚپُن، زلزلہٕ کر اَتھ زٔمیٖن۔ عزادارانِ حسین۔ کیٛاہ ووٚنُن جبریٖل امیٖنس؟ یا جبرائیل، یہِ چھُ پیغمبر سُنٛد فرض۔ وۄتھ بہٕ کُن جناب یوٗسف۔ ہیوٚر کُن کٔرٕن نظر۔ عزادارانِ حسین، بیٛاکھ موجا چھِ، یۄس تھٔج۔ اَکہِ لَٹہِ گوس آلو۔ ییٚلہِ نا روٚٹ تہٕ دفن کٔرٕکھ۔ آلو گوس، وَل سا، آز وۄنۍ شیرِ خۄدایَس در راے برملا۔ آز تُلٲے جناب حسن مجتبیٰ زار تہٕ وَل سا۔ ؤنِو مےٚ، ییٚمہِ ساتہٕ یہِ تور حضرت زہرا آسہِ نا یِمن شہیدن گٔمٕژ توٚتتھٕے۔ وَدنہِ دیُت ہسا سُہ۔ مُصنف دَپان، ترٛےٚ چپوٚت چھُ مشہوٗر قٲیِم۔ ییٚلہِ ذاکر پران مرثی، شیٖتہٕ ؤرِش مٔردِ آدم زٔنۍ مران، شیٖتہٕ ؤرِش۔ شوٗب نہٕ أمِس حضرت زہرا سُنٛد مقصد۔ پران کیٛازِ چھُ؟ ذٲکر چھا غلط پران؟ نہ۔ ذٲکر دَپان، یہِ سوالٕے مہٕ کٔرِو تُہۍ۔ کیٛازِ؟ حضرت زہرا پھٕٹرٲوٕکھ 18 ؤرشی۔ پتہٕ گٔیے جنتس منٛز، تَتہِ تہِ دیُت اَسہِ سۄ۔ تٔمۍ چیٖزن پھٕٹرٲو گۄڈٕنِچ چپاتھ یۄس یَتھ منٛز ترٛٲو حضرت یوٗسفس۔ ہیوٚر کُن کٔرٕن نظر تہٕ زلہٕ زلہٕ کربلا نٮ۪بر یِم ظُلُم۔ حضرت زہرا کٔمۍ پھٕٹرٲو؟ دوٚیِم چپاتھ کٔمۍ کورِ ماریو حضرت زہرا؟ ذٲکر اوس نا وُنہِ وَنان کوٗر، یۄس گُرِس پتہٕ کنہِ روٗز۔ ترٛیٚیِم چپاتھ، سۄ چھَنہٕ اَکٕے کینٛہہ، کورِ مالٮ۪ن تِم آیہِ جناب سکیٖنس واریاہ چپاتھ لایہِ۔ کیٛازِ گٔنٛڈرٲوٕکھ حضرت زہرا؟ تٔمِس دیُتُکھ نہٕ سۄکھٕے جنتس منٛز۔ ہاے ہاے، کاروان، کاروان، یہِ کاروان تہِ درٛایو مدیٖنہٕ پٮ۪ٹھٕ حج کرنہِ۔ آز چھِنا حٲجی حجس۔ یہِ تہِ درٛایو مدیٖنہٕ پٮ۪ٹھ یہِ کاروان۔ مکہٕ منٛزٕے کٔڑِکھ حج کرنہِ۔ پتہٕ کتٮ۪ن اوٚن یِمو حج بجا؟ اتھ کربلہٕ میدانس منٛز۔ یہِ کتھ سورہ یہِ مُصنف کیٛاہ وَنان؟ وُدُر ما پانو کربلا سیارو میانہِ مُصنف دَپان، بہٕ گژھٕ نا دیوان۔ ہے، بہٕ تُلہٕ حضرت زینب سٕنٛدِ نصیٖبت تہٕ دیوان کربلا سۭتۍ۔ نہ، نہ، یہِ کرٕ نا نٮ۪بر۔ کیٛازِ؟ وقت چھُ گرٕ گژھُن۔ تۄہہِ بجے کالہٕ گرٕ گژھنٕے۔ مگر ییٚمِس نہٕ گرے چھُو، حضرت زینبس پتہٕ چھُنہٕ گرٕ۔ سۄ چھِ دَپان، مےٚ کیٛاہ گرٕ؟ وُدُر بابا دیوان۔ دَپان، بہٕ لاگہٕ دیوانہٕ، بہٕ گژھٕ دیوانہٕ۔ کیٛازِ رہبرِ معظمس کیٛاہ حال، مےٚ پھُٹ آز کمر۔ ہے، یہِ کمر اوس امام حسینس کُنہِ جایہِ۔ وَدُن بانو دیوانہٕ۔ دیوانہٕ گٔے نا یِم۔ مےٚ ؤنِو، کٔشیٖرِ منٛز کُس اوس ژھۄپہٕ کٔرِتھ؟ یعنی یِم تہِ غٲر معصوم، مگر ییٚمہِ ساتہٕ جناب زہراہس پار پار کوٚرُکھ، امام حسین پتہٕ، تَوَے ووٚن أمۍ حسینس، بہٕ حض وَنہٕ، ژےٚ وَنہٕ مےٚ اَسہِ پتہٕ امام حسین ناو۔ ووٚنُن بانو، امام حسینٕنۍ کوٗر یاد آیہِ میانہِ۔ منٛز تہِ لرِ لرِ پھیرتھ میانہِ پوش۔ کیٛاہ گوٚو زیادٕ؟ کیٛاہ گوٚو زیادٕ؟ 25 وُہُر جوان باسان چھُ مےٚ۔ خدایا، ژےٚ نِش چھُ بیمارِ کربلا۔ پرٛٮ۪تھ بیمارس کتہِ چھُ پایہِ کامہِ اللہ تعالیٰ؟ آمین۔ کیٛاہ گوٚو زیادٕ ہے بیمارِ کربلا سٕنٛدیو جوانو؟ کیٛاہ گوٚو زیادٕ؟ بیمارِ کربلا سٕنٛدِ گۄگلہٕ لدٕ۔ کاروان، یُس یہِ کاروان اَتہِ دربدر گوٚو کربلہٕ کِس میدانس منٛز۔ کاروان زٕ ترٛےٚ ؤنِم، مگر اَتھ کاروانس کیٛاہ کوٚر عمر ابن سعدن حُکُم؟ اَتھ ہسا چھُ وۄنۍ کوفہٕ گژھُن، کوفہٕ پٮ۪ٹھ شام۔ جناب زینب دوٚپ، بہٕ چھَس تیار۔ اے حضرت فِدس، اے فِدا گژھکھ عمر ابن سعدس۔ دوٚپُس، بہٕ گژھٕ، خدایا، اَسہِ کر سارنٕے زیارت کربلا نصیب، زیارت شام کر نصیب۔ بہٕ گژھٕ، أسۍ چھِ تیار کوفہٕ تہِ گژھنہٕ خٲطرٕ شام، مگر بہٕ کرٕ ہا ٲخری دیٖدار بایَن۔ یہِ واقعہ جناب زینب اوس۔ بس عمر ابن سعدن کوٚر جناب زینب سُنٛد مظلوم۔ ژےٚ یُن۔ عزادارانِ حسین انصاف دیُن۔ کیٛاہ انصاف؟ ییٚلہِ ییٚمہِ کرٛیک گٔیہِ، آیت اللہ رئیسی صٲبس ہسا کوٚر جہاز، کران مےٚ ؤنِو شور اوسا آسمانن تہٕ زٔمیٖنن منٛز؟ اوسا؟ مگر ییٚمِس گٔیہِ 18 وُہُر، توتہِ گوٚو رہبری واتُن جنازٕ پوٚرنا۔ پرٛٮ۪تھ جایہِ درٛاے لُکھ، مگر حضرت زینب تنہا مظلوم۔ ییٚلہِ درٛاے اَکھ بٲے کاروان، دوٚپُن، ما احمقک یا وحدی۔ سٔمِتھ کوٚرمُت روانہٕ۔ بہٕ چانے مۄکھ آیس مالنیو۔ حضرت سکینہ تہٕ بدنس داغ گراو کران عزادارو۔ کورِ مالیو أکِس أکِس کورِ مٲلِس کران ودان مالنیو۔ بس اکھ چیٖز چھُ کوٚرمُت۔ کیٛازِ ذٲکِر، مگر نیرنس چھُنہٕ تۄہہِ اِجازت۔ ذٲکِر پَزِ اَتھ پٮ۪ٹھ۔ کِتھ پٲٹھۍ چھُ ودان مُصنِف؟ کیٛاہ ووٚن أمِس جناب سکینہ؟